تَتہِ وَنَے نہٕ ژےٚ یہِ کہِ ژےٚ کوٗتاہ مال ترٛووُتھ پَتھ کُن۔ تَتہِ وَنَے ژےٚ یور کیٛاہ اوٚنُتھ۔ أتھی کَرو أسۍ پننِس پانَس سۭتۍ محاسبہٕ۔ تہٕ موضوع تہِ تُلُن کینٛژھا عمدن، کَمن سۭتۍ چھُس پَنُن پان وابستہٕ تھاوان۔ پَنُن پان وابستہٕ تھٲوِتھ تِہُنٛد مِشن پننِس اِمامَس سۭتۍ تُلُن۔ قیامت دۄہ یی پرٛٮ۪تھ اکھ اِنسان پننِس پننِس اِمامَس سۭتۍ تُلُن۔ أسۍ کٔمِس حصہٕ چھِ آمٕتۍ؟ أسۍ چھِ آمٕتۍ شیرِ خدا علی مرتضیٰ علیہ السلام تہٕ تٔمۍ سٕنٛدٮ۪ن اولادن ہُنٛد حصہٕ۔ صلوات۔ اللهم صل على محمد وآل محمد۔ یتھ دُنیاہس منٛز آسہِ بنوومُت، تٔمۍ سٕے سۭتۍ تتہِ تُلُن۔ وۄنۍ اللہ تعالیٰ ہن کٔر اسہِ عظیٖم نعمت عطا یہِ زندگی۔ قٕسمہٕ قٕسمہٕ مٮ۪وٕ، یِہُنٛد شُمار أسۍ ہٮ۪کو نہٕ کٔرِتھ کینٛہہ۔ تیٖتیٛاہ ضیافتہٕ چھِ اَسہِ منٛز۔ اکھ کیٛاہ دیُتنَس گۄڈٕنٮ۪تھ؟ زندگی ہٕنٛز نعمت۔ بیٛاکھ نعمتھا کیٛاہ کٔرنَس عطا؟ یُس یہِ اِنسان چھُ، یہِ بنووُن، یعنی یِم تہِ مخلوٗق دُنیا، گاڈٕ چھُ وَنان دٔریاو منٛز رٔٹِتھ، یِم تہِ چھُ کھٮ۪وان۔ غرض کہِ سارے نعمات چھِ اللہ تعالیٰ سٕنٛزٕ قۄربان گژھان کَس پٮ۪ٹھ؟ اِنسانَس۔ اِنسانَس پٮ۪ٹھ، چھَنا؟ بیٚیہِ چھا کانٛہہ؟ داند چھا ناٹہٕ کھٮ۪وان؟ داندَس چھِ أسۍ ناٹہٕ کھٮ۪وان۔ گوٚو سارے یِم نعمات چھِ، یہِ چھُ یہِ بنی نوع اِنسان کھٮ۪وان، أمۍ سٕنٛدِ خٲطرٕ سا یہِ زندگی ہٕنٛز عظیٖم نعمت دِژٕتھ کٔمِس؟ شور تُلِو، شور تُلزیو نہٕ مہربٲنی کٔرِتھ۔ وٕنکیٚس چھُ شامُک ٹایم، شام چھُ آسان پَننُے۔ آز چھُنہٕ صُبحُک ٹایم۔ اِنسانَس پٮ۪ٹھ کۄکرَس کھَش کٔمۍ سٕنٛدِ خٲطرٕ؟ مگر وۄنۍ چھُ شرط۔ یِم ناٹہِ پھوٚل کھٮ۪نہٕ سۭتۍ کیٛاہ گژھِ؟ اَسہِ میلہِ طاقت، اینرجی چھِ، اَسہِ میلہِ طاقت۔ ییٚلہِ اَسہِ طاقت میلہِ، أسۍ کیٛاہ کَرو؟ رُکوع۔ کٔمِس کَرو؟ خۄدا۔ ییٚلہِ اَسہِ طاقت میلہِ، أسۍ کیٛاہ کَرو؟ رُکوع۔ کٔمِس کَرو؟ خۄدایَس۔ أسۍ کیٛاہ کَرو؟ سجدٕ۔ کٔمِس کَرو؟ خۄدایَس۔ أسۍ کَرو کٲنٛسہِ یتیٖمَس، محتاجَس، مِسکیٖنَس مدد۔ کَمہِ غرضہٕ؟ خۄداے سٕنٛدِ خۄشنوٗدی خٲطرٕ۔ أسۍ پَرو مرثی۔ کَمہِ غرضہٕ؟ خۄداے سٕنٛدِ خۄشنوٗدی خٲطرٕ۔ أسۍ کَرو سیٖنہٕ زٔنی۔ کَمہِ خٲطرٕ؟ خۄداے سٕنٛدِ خۄشنوٗدی خٲطرٕ۔ أسۍ کَرو بُزرگَس عزت۔ أسۍ کَرو ہمسایَس، کیٛاہ چھِ وَنان، ہمسایہِ سُنٛد تھاوو خیال، رِشتُک تھاوو خیال، مٲلِس ماجہِ ہُنٛد تھاوو خیال۔ کَمہِ خٲطرٕ؟ اللہ تعالیٰ سٕنٛدِ خۄشنوٗدی خٲطرٕ۔ گوٚو سارے نعمت چھِ اَسہِ قۄربان گژھان اَمہِ خٲطرٕ، أمِس اِنسانَس ہا چھِ میٲنۍ عبادت کَرٕنۍ۔ مگر وۄنۍ چھُ سوال اکھ پٲدٕ گژھان، اگر کٲنٛسہِ اِنسانَن أمِس کَٹہٕ سُنٛد ناٹہِ پھوٚل کھیوٚو، أمِس کیٛاہ میوٗل؟ طاقت۔ اگر أمۍ اِنسانَن عبادت تہِ خۄدا وۄنۍ اَمہِ پَتہٕ کٔر نہٕ، اگر أمۍ اِنسانَن کٲنٛسہِ دانہٕ سُنٛد ناٹہِ پھوٚل کھیوٚو، أمۍ عبادت کٔر نہٕ، اگر أمۍ دٲن سنگتر کھیٚیہِ، أمۍ عبادت کٔر نہٕ، تۄہہِ چھُو پتہ کیٛاہ چھُ گژھان؟ گوٚو نا مگر کتھ؟ تۄہہِ چھُو پتہ کیٛاہ چھُ گژھان؟ یہِ داند، یہِ کٹھ، یِم دٲنۍ، یِم سنگتر چھِ أمِس اِنسانَس کھٮ۪تھ کھٮ۪تھ لعنت کران۔ کیٛاہ چھِ کران؟ ہتا أسۍ ہا گٔے قۄربان ژےٚ پٮ۪ٹھ کَمہِ غرضہٕ؟ ژٕ کَرَکھ خۄداے سٕنٛز عبادت۔ یِمے مٮ۪وَے چھِس کران۔ عبادت کٔر نہٕ، تیٚلہِ کیٛاہ چھُس وَسان؟ اہتمام کوٚرمُت۔ کَمہِ غرضہٕ؟ خۄداے سٕنٛدِ خۄشنوٗدی غرضہٕ۔ کانٛہہ آسہِ بِہِتھ گرِ، حلال چھُ سُہ حرام؟ أمِس پرٛژھمُت چھُ، یہِ آو نہٕ تَمہِ غرضہٕ۔ بوٚڑ کوٚر۔ کرنہٕ بغٲرٕے کانٛہہ چیٖز کھیوٚن تہٕ چیوٚن، یہِ چھُ یہِ اِنسان لعنتُک مستحق۔ حاسبوا قبل ان تحاسبوا، حساب ہٮ۪نہٕ برونٛٹھ ہٮ۪مو پننِس پانس حساب۔ ہاں، اِنسان سٕنٛز زندگی، یہِ عظیٖم نعمت أمِس اِنسان سٕنٛز، یہِ أزِن وول مخزوٗم۔ یہِ چھا ماجہِ ہِنٛدِ زٮ۪نہٕ پٮ۪ٹھَے، مٲلۍ سٕنٛدِس پُشتہٕ پٮ۪ٹھَے، ماجہِ ہٕنٛدِس بطنَس پٮ۪ٹھ زِندگی؟ یہِ چھِ نظرا دِژ، اَسہِ چھُ باسان، یہِ چھُ یِگلان۔ یِتھ کٔنۍ یہِ شمع یِگلان چھُ، یِتھَے کٔنۍ چھِ سٲنۍ زِندگی آفتابٕچ تمازت پٮ۪وان، یہِ تہِ یِوان اَتھ، یہِ کَپٲرۍ کِنٮ۪تھ یِگلان۔ یِہوٚے زِندگی چھِ تُہٕنٛز تہٕ میٛٲنۍ۔ گوٚو یہِ زِندگی چھِ دۄہ کھۄتہٕ دۄہ گھٹان۔ یہِ ٹٲٹھ زِندگی، یۄس یہِ عظیٖم نعمتھا اَسہِ اللہ تعالیٰ ہن دِژ یہِ زِندگی، یَتھ پٮ۪ٹھ أسۍ پَنُن سورُے کینٛژھا قۄربان کرنہٕ خٲطرٕ تیار چھِ، وقتہٕ ناوقتہٕ گژھان یہِ زِندگی دۄہ کھۄتہٕ دۄہ۔ دپان چھِ یہِ ٹٲٹھ زِندگی، یہِ اصل زِندگی، یَتھ پٮ۪ٹھ اِنسان پَنُن مال اسباب خرٕچ کران چھُ، تیٚلہِ گوٚژھ اَسہِ یہِ زِندگی اگر اَنٛد گژھن وول چھُ، اَسہِ گوٚژھ اَمہِ زِندگی کھۄتہٕ کانٛہہ بہتر چیٖزا اَتھس منٛز لَگُن، یُس اَسہِ ٲخرتس منٛز بکار، یُس اَمہِ کھۄتہٕ مۄلُل چیٖز آسہِ، یُس اَمہِ کھۄتہٕ ٹوٹھ چیٖز آسہِ، یُس اَمہِ زِندگی کھۄتہٕ اَصٕل چیٖز آسہِ، اَسہِ گوٚژھ سُہ میلُن یَتھ زِندگی منٛز، تاکہِ بہٕ وٕچھو یہِ اَصٕل چیٖز کیٛاہ چھُ سُہ، یُس اَسہِ اَمہِ زِندگی کھۄتہٕ ٹوٹھ آسہِ ہے۔ بہٕ وَنہٕ یَتھ کاپُر کِنۍ، بلکہِ بہٕ وَنہٕ کانٛہہ بوٚڑ لیٖڈرا، یہِ آمٕژ ژھٕنہِ یِم تَتہِ ضروٗرت۔ بہٕ بناوان مال دولت بطول، یہِ مال دولت یِم تَتہِ ضروٗرت۔ مےٚ چھا اولاد؟ گوٚو نہ یی تَتہِ بادشاہ ضروٗرت، نہ یی لیٖڈرٕے ضروٗرت، نہ یی گام جُڑ بنُن ضروٗرت، نہ یِن تَتہِ اولاد ضروٗرت، نہ یِن دوسٕے ضروٗرت۔ یِمن دوستن سۭتۍ أسۍ دۄہ تہٕ راتھ پنُن گُزراوان چھِ۔ حتیٰ کہِ فرماوان چھِ کہِ یُس زن محشرُک مٲدان آسہِ، تتہِ آسہِ روزان مول اولادس ژوٗرِ، اولاد کس ژوٗرِ؟ مٲلِس، دوس دوستس، بوے بویِس، بیٚنہِ بیٚنہِ، ہمسایہِ ہمسایس، رشتہٕ دار رشتہٕ دارس۔ کیازِ؟ یہِ گوٚژھ نہٕ کُنہِ حقُک مُطالبہٕ۔ تتہِ روزو أسۍ ژوٗرِ اکھ أکِس۔ وۄنۍ کُس چیٖزا چھُ مےٚ سُہ یُس مےٚ تتہِ معاشرس منٛز بکار یی ہے؟ یہِ بادشاہ تہِ یِیَم نہٕ کینٛہہ، لیڈرشپ یِیَم نہٕ کینٛہہ، گامٕچ سُہ یِیَم نہٕ کینٛہہ، مال اولاد تہِ یِیَم نہٕ کینٛہہ، یِم دوست تہِ یِنم نہٕ کینٛہہ۔ اوے فرماوان صادق علیہ السلام۔ اللهم صل على محمد وآل محمد۔ کہِ اِنسانس ہسا چھِ ترٛےٚ دوس۔ کٔژ دوس چھِس؟ ترٛےٚ۔ ژوٗرِم نہٕ، ترٛےٚ دوس چھِ اِنسانس۔ أسۍ وٕچھہو امام جعفر صادق علیہ السلام کم ترٛےٚ دوس چھُ اَسہِ گٔنٛزراوان۔ امام جعفر صادق علیہ السلام فرماوان، اکھ دوستا چھی ژےٚ سُہ یُس ژےٚ ونان چھی، ہو میانہِ دوستا، بہٕ یِمے ژےٚ بکار۔ کوٚت تامَتھ؟ یوٗت کال ژٕ پننہِ آنگنٕچہِ چار دیوٲری منٛز چھُکھ۔ امہِ چار دیوٲری منٛز درٛاکھ، بہٕ یِمے نہٕ بکار کینٛہہ۔ ییٚلہِ وۄنۍ اِمام وَنان چھُ، تۄہہِ چھُو یہِ دوس، گوٚو یہِ دوس چھُ تۄہہِ تہِ، یہِ دوس چھُ مےٚ تہِ۔ کُس چھُ؟ اَسہِ نَے پَے، یہِ کُس دوس چھُ اَسہِ۔ مگر اِمام وَنان، اَکھ دوس چھُو تۄہہِ سُہ، یُس تۄہہِ وَنان چھُ، بہٕ یِمہٕ خٲلی آنٛگنَس منٛز یوتَن۔ آ، تَتہِ کٔرِو وَنُن موضوٗع۔ بہٕ یِمو تۄہہِ خٲلی آنٛگنَس منٛزٕے یوتَن بکار۔ بیٛاکھ دوس دَپان، ہتا یہِ کیٛاہ کٔرِتھ ژےٚ؟ یہِ چھُے ژےٚ خٲلی آنٛگنَس منٛزٕے یوت چلان۔ قسم بہ خۄدا، بہٕ یِمہٕ ژےٚ برابر بکار توٚتام یوٚت ژےٚ قبرِ واتُن۔ اللهم صل على محمد۔ ہے طلحہ سۭتۍ۔ مگر تُہۍ چھِو تِم، اگر تُہۍ کوٗشِش کٔرِو، تۄہہِ، مگر ضروٗرت چھِ دروازس تام گٔژھِو، یِم وننو، یِم ہاونو، سۄ وتھ۔ یہِ گۄڈٕنیُک دوس کُس چھُ؟ أمِس ٲس مال۔ کیٛاہ چھُس مال دِوان؟ کوٚٹھ، قمیٖض تہٕ لوٗنٛگ، باقٕے چھُس مُستحب۔ ییٚتہِ چھُ گُلہٕ ٹوٹھ میون بُتھِ، أمِس چھُ کفن ژَٹنٕچ زیادٕ مہارت۔ ترٛےٚ چھِس وٲجِب، باقٕے چھُس مستحق۔ چھُس نہ حظ؟ یتھ مالس پتہٕ یہِ دۄہ نِشان، پوٚز تہِ گژھان گاہے تہٕ اَپُز تہِ گژھان گاہے۔ کس پتہٕ؟ کفن، سِدٕر تہٕ کوفوٗر، بیٚیہِ صابن، کِنہٕ بیٚیہِ چھِس دِوان کینٛہہ؟ اتھ کُن ترٛاوان، دۄہ تہٕ راتھ اتھ سۭتۍ کران، پوٚز اَپُز کران، بٲیِس سۭتۍ ٹھۄل ٹھۄل، بیٚنہِ کھٮ۪وان حصہٕ، شاران پانس کُنتھ، چھُنہ؟ دی کران کتھ پتہٕ ترٛاوان؟ 11 میٖٹر کفن، صابن، سُہ تہِ نہٕ پنُن کینٛہہ۔ کرنٕچ کتھ چھے، مگر أسۍ سَنو یہِ مال کرِ اَسہِ سۭتۍ تہِ مال یی۔ کوٚت تام دی ساتھ؟ کوٚت تام چھُ وَنان یہِ بہٕ دِمے ساتھ، ییٚلہِ ژٕ مَرکھ بہٕ دِمے ژےٚ آنٛگنَس اندر اندر ساتھ۔ بیٛاکھ دوستا چھُس، یُس دَپان چھُس بہٕ دِمے ژےٚ، ییٚلہِ سٲنۍ باپ تہٕ ماجہِ ییٚمہِ دُنیا منٛز درٛاے، توتہِ ؤتھۍ أسۍ توبدَس نِش، اَسہِ کٔرۍ لیلہٕ ویلہٕ۔ أزکٮ۪ن چھُنہٕ تَگان۔ توتہِ دِتۍ اَسہِ بُجہِ بُجہِ ٹاس زٕ ژور۔ أزِکۍ تھاوان سیٚمہِ سۭتۍ ڈٮ۪کہٕ تہٕ دِوان۔ خبر یی چھا، مےٚ چھا یی آمُت، اَتھ کیٛاہ یی چھُ گژھان۔ چھُنہ؟ برٛونٛہِمو دِتۍ بُجہِ بُجہِ۔ برٛونٛہِمو پٔرۍ مرثی، برٛونٛہِمو کٔرۍ لیلہٕ۔ مگر أزِکۍ اولاد یِمن نہٕ تَگان وۄنۍ بُجہِ بُجہِ دِنۍ، یِم دِوان سیٚمہِ سۭتۍ ڈٮ۪کہٕ تہٕ بیٚہوان، وۄنۍ گژھان ذٲکِر ژور پَران مرثی، تُلان توبدَس۔ یَس اولادَس پَتہٕ یہِ مول تہٕ موج دۄہ تہٕ راتھ اَکُے کران، پانہٕ شۄنٛگان سیٚہَس پٮ۪ٹھ، أمِس ہاوان خۄشکی پٮ۪ٹھ، پانہٕ سردی کران، أمِس اولاد چھُنہٕ کِہیٖنۍ۔ کوٚت تام چھُ ساتھ دِوان؟ قبرِ تام۔ بس پتہٕ کیٛاہ چھِس کران؟ تُلِو وُس توبہٕ، یِم چھِس اژان نکھس، کلمہ شہادت چھِس پران، وارٕ وارٕ قدمو چھِس پکناوان، واتناوان چھِس قبرستانس منٛز، اتہِ چھِس تراوان قبرِ منٛز۔ ییٚلہِ قبرِ منٛز تراوان چھِس، گُل ٹوٹھ میون چھُ وۄتھان، ونان تلقیٖن، کران قبر بنٛد، امہِ پتہٕ چھُ گُل ٹوٹھ ونان بیٚیہِ تلقیٖن، چھُنہ؟ نیٖرِو سا۔ گۄڈٕنیتھ کُس بُتھ پھِران امہِ قبرِ نِش؟ أمِس دَپان پَتہٕ زِٹھۍ گۄڈٕ أمِس اولادَس، پَکھ سا برونٛٹھ برونٛٹھ۔ وۄنۍ کَس چھُ گۄڈٕ بُتھ پھِرُن؟ گۄڈٕ چھُ اولادٕے پھِران أمِس مٲلِس نِش بُتھ ترٛاوان پَتھ کُن، پانہٕ نیران برونٛٹھ کُن۔ رحم کیٛاہ، یی چھُنہ گژھان؟ بہٕ ما غلط وَنان؟ ہاں؟ مال کوٚت تامَتھ ساتھ دِوان؟ چار دیوٲرۍ۔ اولاد؟ کُس اولاد؟ یَس پَتہٕ حظ دۄہ تہٕ راتھ راو۔ وُنۍ اوس وَنان اَکھ دوست میون، مےٚ چھِ بَکہٕ وَچَن دَگ، مےٚ چھِ کوٗر بٮ۪مار، اللہ تعالیٰ بخشنَس شفا۔ آمین۔ بہٕ چھُس کیٛاہ وَنان؟ مگر یِمَے اولاد کیٛاہ پَتہٕ کَران کٲم؟ پَتہٕ ترٛاوان یِم أمِس مٲلِس اَتھ میٚژِ تَل، مَنہٕ واہ میٚژِ تَل، پَتہٕ پھِران مےٚ اولاد یہِ گۄڈٕ اَمہِ قبرِ نِش بُتھ۔ وۄنۍ وٕچھو ترٛیٚیِم عمل، ترٛیٚیِم چیٖز کیٛاہ چھُس، ترٛیٚیِم دوستا کیٛاہ چھُس؟ ترٛیٚیِم دوستا کیٛاہ چھُس؟ سُہ چھُس ایٖمان تہٕ عمل۔ یَس یِژھ آسہِ، تَس تِژھ وَسہِ قبرِ منٛز۔ تَس تِژھ وَسہِ، اگر کٲنٛسہِ ایٖمان تہٕ عملِ صالح آسہِ، یہِ چھِ بٔڑ بارٕ دولت۔ گوٚو نہ بادشاہت تتہِ کٲم یِوان، نہ زِٹھِل کٲم یِوان، نہ مال اولاد کٲم یِوان، نہ دوست بکار یِوان، بلکہِ کیٛاہ چھُ تتہِ بکار یِوان؟ ایٖمان تہٕ عملِ صالح۔ یۄس آسہِ۔ ایٖمان تہٕ عملِ صالح، یہِ چھُس وسان اتھ قبرِ منٛز سۭتۍ، یہِ چھُس اتہِ بچاو کران۔ کوٚت تامتھ؟ یوٗت کال روزِ قیامتُک دۄہ واتٮ۪س، تتہِ تہِ بچایس، پتہٕ کوٚت واتنایس؟ جنتس اندر۔ مگر کُس چیٖز؟ ایٖمان تہٕ عملِ صالح۔ مےٚ کوٚر گۄڈٕنیتھٕے عرض کہِ اگر رژھا نہ ژیر تہِ گژھِ، مےٚ گژھِ معٲفی عرض یِنۍ۔ اتٮ۪تھ پیٚیَم ضِمنن اکھ کتھا اکھ۔ شیخ عباسی چھُ ووتمُت بوٚڑ بار اکھ بادشاہ اکھ شیعتُک۔ پرٛٲنِس زمانس منٛز۔ أمۍ ووٚن وقتُک مُجتہد، دوٚپنس، بادشاہت ہسا کرٕ بہٕ، مگر چانہِ سرپرستی منٛز، مےٚ گژھِ نہٕ غلط گژھُن کٲنٛسہِ سۭتۍ، مگر چانہِ سرپرستی۔ گوٚو پانہٕ ؤنۍ کوآرڈِنیشن کران چھُ بادشاہت۔ یہِ مُجتہد عالمِ دیٖن روزِ جمعہ اوس، نماز پٔرٕن، ترٛاوان مقبرس منٛز۔ کمہِ غرضہٕ؟ بہٕ پرٕ پننٮ۪ن امواتن فاتحہ۔ ییٚلہِ ووت، اتھ اوس أنٛدۍ أنٛدۍ یہِ قبرستان گٔنڈِتھ، اتھ اوس أکِس جایہِ گیٹا، ژاو اندر اتھ قبرستانس، بیوٗٹھ پننِس أمِس امواتس فاتحہ پرنہِ۔ توجہ تھٲیِو۔ بیوٗٹھ فاتحہ پرنہِ، پران چھُ، نظرا چھُ دِوان اورٕ یورٕ۔ أمۍ وُچھ خوٗبصوٗرت جوان اکھ دٲخل گژھان قبرستانس منٛز۔ جمعہ چھُ خوٗبصوٗرت۔ أمۍ یِژھ کِنۍ ییٚلہِ یہِ جوان گُزریو، أمۍ وُچھ أمِس مُشکہِ اَدفر یِوان۔ کیٛاہ وُچھنَس یِوان؟ مُشکہِ۔ خۄش گوٚو۔ مگر نظرِ چھُ أمِس جوانس۔ یہِ جوان گوٚو اَمہِ قبرستان کِس ٲخری حدس منٛز۔ ییٚلہِ اَتُتھ یہِ جوان ووت، أمِس عالمِ دیٖنس گوٚو اَمہِ پتہٕ نظرو نِش غٲب، أمۍ وُچھ نہٕ اَمہِ پتہٕ کِہیٖنۍ۔ پانس سۭتۍ چھُ نظرا کران، دپان چھُ، مےٚ وُچھ یہِ جوان یپٲرۍ کِنۍ اژان، وُچھُم ہوٚتُتھ واتان، مگر اَتٮ۪تھ آو مےٚ پتہٕ یہِ اَتھِ کینٛہہ۔ یہِ گاو تہٕ یہِ گاو تہٕ گاو کوٚت؟ فاتحہ تہِ چھُ پران، توجہ چھُس أمِس جوانس کُن تہِ، یہِ کوٚت گوٚو۔ کینٛہہ کالا گوٚو، أمۍ وُچھ ہوٗنہ اژان۔ کوٚت؟ أتھۍ قبرستانس منٛز۔ کیٛاہ وُچھُن اژان؟ نہ، وارٕ بوٗزِو ضروٗرت۔ أمۍ وُچھ ہوٗن اژان۔ کوٚت؟ اتھ قبرستانس منٛز۔ أمِس ہوٗنِس وُچھِن زٮ۪و نٮ۪بر، أمِس رال ٹپکان۔ مگر ییٚلہِ أمِس یہِ ہوٗن تہِ برونٛٹھ کِنۍ درٛاو، أمِس ہوٗنِس اوس یِوان سخت بویہِ بد۔ أمۍ عالمِ دیٖنن دیُت دٮ۪ماغس تھوٚپ، أمۍ سٕنٛز یہِ بدبو کٔرٕن نہٕ برداشت کینٛہہ۔ یہِ ہوٗن تہِ پوٚک توٚکنُے یوکُن پوٚکمُت اوس کُس؟ جوان۔ یہِ ہوٗن تہِ گوٚو أمِس نظرو نِش تٔتھٕے غٲب، یَتُتھ ہُہ جوان اوس غٲب۔ توجہ تھٲیزیو۔ بہٕ چھُسا پانہ خواب وٕچھان کِنہٕ بہٕ چھُس وٕچھان حقیٖقت؟ پانس چھُ ہٮ۪وان ژوٗنٛچ، دوٚپُن، نہ، بہٕ چھُس ہُشار، بہٕ یہِ کینٛژھا وٕچھان چھُس، بہٕ چھُس وٕچھان تہِ حقیٖقت۔ اَتہِ چھُ یہِ فاتحہ پران، یُس کینٛہہ کال برونٛٹھ أمۍ خوٗبصوٗرت جوانا وُچھ گژھان دٲخل اتھ قبرستانس منٛز، یِہوٚے وُچھُن یہِ جوان اورٕ واپس پکان۔ مگر ییٚمہِ حالہٕ یہِ جوان یورٕ گوٚو، اَمہِ حالہٕ وُچھُن یہِ جوان اورٕ واپس یِوان کینٛہہ۔ یورٕ گژھُن اوس أمِس شاہانہٕ لباس لٲگِتھ، أمِس ٲسۍ مُشکہِ ادفر یِوان، أمِس ٲسۍ یِم زُلُف أمِس وُچھُن یہِ بُتھ زخمی، أمِس وُچھُن یہِ جسم زخمی۔ برابر۔